لُکَن ہٕنٛز کَتھ چھَنہٕ آسان بوزنی، پَنٕنِس پانَس منٛز طاقت باسہِ تہِ گژھِ اِنسان کَرُن، تہِ گژھِ اِنسان خوشی سۭتۍ کَرُن، تہٕ لُکَن ہٕنٛز لُکَن چھُ آسان کَتھ کَرنے، لُکَن کیٛاہ چھُ آسان کھٮ۪وان ہَفتَس منٛز ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ تہٕ سُہ تہِ دَپہِ مےٚ رٔنِو گاڈَے، أسۍ چھِ ماز واز کھٮ۪وان گَرِ تہٕ گاڈَن خریٖدا بَنو. اَسہِ کوٚر 2017 منٛز اَسہِ شروٗع، شُکُر خۄدایَس کُن، شُکُر صنعتَس پَروَردِگارَس کُن، أسۍ چھِ پَکان یہِ بَڑٕ آرام سۭتۍ. واریاہ ضروٗری، واریاہ ضروٗری. ییٚلہِ مَردٕ مٲنِس سٕنٛدِ سۭتۍ سَپوٹ چھُ مِلان تیٚلہِ چھِ ہٮ۪کان زٔنۍ تہِ برونٛٹھ پٔکِتھ. سَپوٹ ییٚلہِ تٔمی مےٚ سَپوٹ کوٚر یا سُہ تہِ مےٚ اَتہِ دِوان موقعہٕ روزنہٕ، تیٚلہِ چھَس بہٕ ہٮ۪کان یہِ کار اَتھ کٔرِتھ. سُہ گوٚو نہٕ کِہیٖنۍ، سُہ گوٚو نہٕ مطلب سُہ چھُ مِزازَن منٛز فرق تہٕ مےٚ چھُنہٕ تہِ گژھان کینٛہہ. مطلب مےٚ اَگرے کُس تہِ یی کَمہِ ڈِپاٹمٮ۪نٛٹُک آسہِ، کانٛہہ بوٚڑ اَفسَر تہِ آسہِ، مےٚ چھُنہٕ یہِ ہَتَکھ وَتَکھ گژھان کینٛہہ. بہٕ چھَس وَسان آرام سۭتۍ، بہٕ چھَس تٔمِس گاڑِ دِوان. یہِ کوٚر ییٚلہِ خانٛدارسٕے اوس مطلب حوصلہٕ اَمہِ قٕسمُک، تہٕ تٔمی دیُت پَتہٕ مےٚ تہِ، مےٚ اوس نہٕ پانہٕ اَتھ سۭتۍ تیوٗت کینٛہہ، تٔمی دیُت مےٚ حوصلہٕ تہِ اَمہِ قٕسمُک. دوٚپُن ییٚتٮ۪تھ چھِ یِتھ پٲٹھۍ، مطلب تٔمی ہیٚچھنٲوٕس بہٕ کھالنہِ، کٕننہِ، وَننہِ، تہٕ اَدٕ ہیٚچھِس بہٕ تہِ اَتٮ۪تھ روٗزِتھ. مطلب زانکٲری آیہِ یِتھ پٲٹھۍ، پَتہٕ چھُ لَگان اَسہِ کُنہِ کامہِ سۭتۍ اِنسان، پَتہٕ چھُ رَژھِ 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 ہیٚچھان، تہٕ یِتھَے پٲٹھۍ چھُ مےٚ تہِ وٕنکٮ۪نَس واریاہ خبردٲری اَتھ منٛز گٔمٕژ. پَرُس مطلب اَسہِ ٲس واریاہ خٔریٖدٲری آسان، أسۍ ٲسۍ کٕنان دۄہَس ٲسۍ أسۍ کٕنان 5 کِلوٗ تہِ، 30 کِلوٗ تہِ، 20 کِلوٗ تہِ، تہٕ یِہُس گٔے اَسہِ بَدقٕسمٔتی سۭتۍ خٔریٖدٲری کَم پَہنَس. یِہُس چھُ نیران توتہِ 4-5 کِلوٗ چھُ نیران دۄہَس، کُنہِ دۄہ چھُ نیران 10 کِلوٗ تہِ، کُنہِ دۄہ چھُ نیران 4-5 کِلوٗ تہِ، مطلب زیادٕ چھَنہٕ نیران آز کینٛہہ. سَپوٹ چھُ مطلب گَرِچہِ فیملی ہُنٛدُے تہِ، بیٚیہِ کوٚر گورمٮ۪نٛٹَن تہِ واریاہ سَپوٹ، تہٕ تِہِنٛدے دٔسۍ مِلیو اَسہِ واریاہ سَپوٹ. نہ لُکَن ہٕنٛز کَتھ چھَنہٕ آسان بوزنی، پَنٕنِس پانَس منٛز طاقت باسہِ تہِ گژھِ اِنسان کَرُن، تہِ گژھِ اِنسان خوشی سۭتۍ کَرُن، تہٕ لُکَن ہٕنٛز لُکَن چھِ آسان کَتھ کَرنے، لُکَن کیٛاہ چھُ آسان بیٚیہِ اَمہِ بغٲر. بہٕ چھَس گَرٕچ فیملی تہِ گَریُک یہِ تہِ پَکناوان ٹھیٖک پٲٹھۍ، تہٕ بہٕ چھَس ییٚتہِ گاڈٕ فارمَس سۭتۍ آسان. مطلب ییٚلہِ پَتہٕ کَران چھُ اِنسان، پَتہٕ چھُ شُرِس تہِ باسان، گَرِکِس بٲژَس تہِ چھُ باسان، یہِ چھےٚ ہُتھ منٛز تہِ ہیٚلٕپ کَران، یَتھ منٛز تہِ چھےٚ کَران، مطلب ہٮ۪کان چھےٚ سورُے کٔرِتھ. پَتہٕ چھُ گَریُک بٲژ تہِ کَران اَتھ منٛز مَدَتھ، یا گَرِچ فیملی تہِ چھےٚ کَران، آز چھِنہ یہِ تہِ چھےٚ کَران کینٛہہ. شُکُر خۄدایَس کُن، وٕنکٮ۪نَس چھِ أسۍ آرام سۭتۍ پَکناوان پَنُن گَرٕ بار تہِ. اگر نہٕ اَسہِ کُنہِ ساتہٕ کٕہٕنۍ مطلب دۄہَس تہِ خٔریٖدارٕے، شامَس نیران 2-3 ساسَن گاڈٕ، أسۍ چھِ ہٮ۪کان آرام سۭتۍ پَکناوان. آز چھِ أسۍ حظ چھِ کھٮ۪وان ہَفتَس منٛز 3-4 لَٹہِ پوٚژھ ووٚژھ تہِ یی، تہٕ سُہ تہِ دَپہِ مےٚ رٔنِو گاڈَے. أسۍ چھِ ماز واز کھٮ۪وان گَرِ، تہٕ گاڈَن چھُ لَذت آسان. اَتھ چھُ اَلگٕے لَذتھا آسان، وۄنۍ کیٛاہ ہٮ۪کو ؤنِتھ. مطلب یہِ چھُ ترٛاوُٹ گاڈ چھِ شےٚ گژھِ، مطلب یِتھ پٲٹھۍ اَکھ انٛگریز چھُ خۄش چھٔلِتھ چھٔکِتھ آسان، تِتھَے پٲٹھۍ گژھِ یِمَن تہِ، یِمَن چھُنہٕ صفٲیی روٗز ہٮ۪کان یِم روٗزِتھ کینٛہہ، یِمَن گژھِ 8-2, 4-5 دُہۍ صفٲیی تہِ آسان زیادٕ. أسۍ ٲسۍ چھِ وَنان أسۍ چھِ دَپان بہٕ تہِ ہٮ۪کو أسۍ بیٚیہِ ہَن ترٛٲیِتھ، اَسہِ ٲس آسان یِمَن بٔنۍمٮ۪ن فارمَن منٛز تہِ، تہٕ یِہُس گٔے اَسہِ خٔریٖدٲری کَم، تہٕ تَمہِ وجہ سۭتۍ ہیٚچھ نہٕ پَتہٕ اَسہِ تِمَن فارمَن منٛز ترٛٲیِتھ کینٛہہ، یِمَن چھُ لَگان اَسہِ پھَل زیادٕ، أسۍ چھِنہٕ پَتہٕ یورٕ ہٮ۪کان مطلب تیوٗت یہِ کٔرِتھ کینٛہہ. یہِ چھِ 14,500 اَسہِ یِوان کویِنٹَل، کَتہِ حظ اَگرَے 3 ٹایم ترٛاووکھ تہٕ تیٚلہِ نیرِ اَسہِ نہٕ رٮ۪تھ تہِ کینٛہہ. وۄنۍ چھِ أسۍ 2 ٹایم یِمَن ترٛاوان صُبحَس شامَس.